یتھ زن مولوی صٲبن کوٚر بیان، دوٚپُن، اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا۔ دِلہٕ منٛز چھُ اضطرابس دِلکُے قرار یی نا۔ ییٚمہِ تار توٚر مُسلمان، تَمہِ تارکُے چھُ ارمان۔ اوٚنمُت چھُ مےٚ تتھ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ حالات کیٛاہ چھِ دُنیہٕچ؟ دۄہس اوس زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ اسہِ کیٛاہ تھوٚو یاد؟ بُلبُل گوٚمُت پریشان، باغس پھٕلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھِ پھیشان، کانٛہہ غم گُسار یی نا۔ پننٮ۪ن پانن کُن سنے سٲری، مگر یتھ سنُن اوس تتھ سنے نہٕ۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ بس تِمن کم۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وار یی نا۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. اللهم تقبل منا صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم إنا نسألك الجنة ونستجير بك من النار برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. محمد چھُ لا مثال، الحمدللہ۔ محمد چھُ لا مثال، الحمدللہ۔ حسن تِہُنٛد پُر جمال، الحمدللہ۔ حسن تِہُنٛد پُر جمال، الحمدللہ۔ نہ وقت رُس ناو تس کوٚر ذاتِ پاکن۔ نۄقطہٕ رُس ناو تس کوٚر ذاتِ پاکن۔ میٖم ہے میٖم دال الحمدللہ۔ حُسن تِہُنٛد پُر جمال الحمدللہ۔ مزمل مدثر طٰہٰ تہٕ یاسین۔ مزمل مدثر طٰہٰ تہٕ یاسین۔ لقب تس باکمال الحمدللہ۔ حُسن تِہُنٛد پُر جمال الحمدللہ۔ سید الانبیاء تہٕ ختم المرسلین۔ سید الانبیاء تہٕ خاتم المرسلین۔ ونان چھُکھ ذوالجلال الحمدللہ۔ حُسن تِہُنٛد پُر جمال الحمدللہ۔ یِنہٕ تِہنٛدِ منور گوٚو مشرق تہٕ مغرب۔ یِنہٕ تِہنٛدِ منور گوٚو مشرق تہٕ مغرب۔ بیٚیہِ جنوب و شمال الحمدللہ۔ حُسن تِہُنٛد پُر جمال الحمدللہ۔ نوٗرِ جبیٖن تِہُنٛد بے شک ڈیٖشِتھ گژھان شرمندٕ حلال الحمدللہ۔ سوٗزِتھ یس پٮ۪ٹھ سلام و درود شاہد، ژلان دلس وبال الحمدللہ۔ حُسن تِہُنٛد پُر جمال الحمدللہ۔ سٲری تعریف، تحمید، تقدیس، بزرگی تہٕ برتری خالق لیل و نہارس، مالک ارض و سماہس، لائق و زیبا، شایان شان، درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، امام الکائنات، خاتم النبیین پیغمبر، نبی آخر الزمان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، معزز سامعین، اللہ تعالیٰ سُنٛد فضل، احسان، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن اسہِ اسلام کہِ امہِ دولت سۭتۍ چھِ کٔرمٕتۍ سرفراز، یُس اسلام اسہِ پرٛٮ۪تھ کُنہِ چیٖزٕچ رہبری تہٕ رہنمٲیی چھِ کران۔ انسانس یِمن تہِ چیٖزن ہٕنٛز ضروٗرت چھِ کائناتس اندر محسوٗس گژھان، تِمن تمام چیٖزن ہٕنٛز رہبری تہٕ رہنمٲیی چھِ موجوٗد اسلام کِس صوٗرتس اندر، قرآن و حدیث کِس ہیئتس اندر، ییٚمِچ وضاحت اللہ تعالیٰ ہن کٔرمٕژ، ییٚمِچ شرح بیان کٔر شارح قرآن، شارح اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمینن یُس رٮ۪تھ اسہِ پٮ۪ٹھ سایہِ فگن اوس کوٚرمُت، یتھ اندر أسۍ پنٕنۍ اعمال گٔے دِوان انجام، ییٚمیُک خوٗبصوٗرت دۄہ تہٕ خوٗبصوٗرت معطر رٲژن أسۍ گٔے الوداع کران، ییٚمہِ کہِ دۄہٕچ روزٕ تھٲیِتھ اور رٲژ ہٕنٛز تراویح نماز ادا کٔرِتھ أسۍ گٔے آباد کران اور پنٕنۍ نفس بنٲے خیر و بلٲیی ہٕنٛدۍ عادی۔ اور اسہِ پزِ ہمیشہِ نیکین پٮ۪ٹھ گامزن روزُن، اعمالِ خیرن پٮ۪ٹھ مدامت، ہمیشگی برتٕنۍ۔ أکِس مومن بندٕ سٕنٛز چھِ یِہوٚے شان آمٕژ بیان کرنہٕ۔ اللہ تعالیٰ سٕنٛدۍ یِم نیک بندٕ چھِ آسان، تِم چھِ ماہِ رمضان پتہٕ تہِ نیک عمل کران، کیازِ کہِ تِم چھِ زانان کہِ اللہ تعالیٰ چھُ تمام رٮ۪تن تہٕ دۄہن اور تمام زمانن ہُنٛد رۄب۔ سُہ چھُنہٕ صرف ماہِ رمضان کُے یوت رۄب، بلکہِ چھُ ماہِ رمضان پتہٕ تہِ یِم شہوٗر، یِم رٮ۪تھ، یِم ایام تہٕ یِم لحظات ساعت، تِمن ہُنٛد رۄب تہِ چھُ حضرت اللہ جل جلالہ و جل شانہ۔ اوے چھُ رۄب سٕنٛدِ بندٕ ماہِ رمضان پتہٕ تہِ نیک کامٮ۪ن پٮ۪ٹھ مدامت تہٕ مستمر روزان۔ ماہِ رمضانس اندر یِم نیکی کرِ، تِمن مقبوٗل آسنٕچ علامت تہٕ پہچان چھِ یِہوٚے کہِ أسۍ گٔژھۍ نیکی پتہٕ بیٚیہِ نیکی کرٕنۍ۔ ییٚمہِ ساتہٕ نیکی کرنہٕ پتہٕ بیٚیہِ نیکی ہُنٛد رجحان، ییٚمہِ ساتہٕ نیکی کرنہٕ پتہٕ بیٚیہِ نیکی ہُنٛد جذبہٕ چھُ پٲدٕ گژھان، ولولہٕ چھُ پٲدٕ گژھان، أکِس اِنسانس أتنٕے یہِ معرفت، یہِ پہچان کرٕنۍ حٲصِل، ییٚمہِ برٛونٛہہ یۄس مےٚ عمل کٔر، سۄ عمل چھِ کٔرمٕژ مےٚ قبوٗل رۄبن۔ اَمی عملہِ کہِ بدولت گوٚو مےٚ بیٚیہِ اَکہِ نیک کامہِ ہُنٛد توفیق عطا کرن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ سانٮ۪ن نیکین مردود، مرفوض گژھنٕچ علامت چھِ یہِ، ییٚلہِ نیکی پتہٕ بُرٲیی کرِ انسان شروع، زانُن گژھِ ہُہ نیکی چھَنہٕ مےٚ کٔرمٕژ قبوٗل رب العالمین۔ فرماوان حسن بصری رحمہ اللہ، یِہُنٛد عزت اللہ تعالیٰ ہس نزدیٖک چھُ ختم گژھان، تِم چھِ اللہ تعالیٰ سٕنٛز نافرمٲنی کران شروع۔ مسلم جوانو، مسلم بزرگو، مسلم خواتینو، اللہ تعالیٰ سُنٛد عزت، اللہ تعالیٰ ہس نزدیٖک قابل احترام چھُ سُے یُس ہر لمحہ رۄب سٕنٛدِ فرمان بردٲری پٮ۪ٹھ پنُن پان آسہِ گامزن لبان۔ یی چھُ آمُت قولس اندر کرن بیان حسن بصری علیہ الرحمہ، یِہُنٛد عزت اللہ تعالیٰ ہس تہٕ چھُ ختم گژھان۔ تِم لوٗکھ چھِ رۄب سٕنٛز نافرمٲنی کران شروع۔ اگر تِم اللہ تعالیٰ ہس نزدیٖک عزت وٲلۍ، تِم چھِ نافرمٲنی نِش بچاوان پنُن پان۔ ییٚلہِ بندٕ اللہ تعالیٰ ہس نزدیٖک چھُ ذلیل تہٕ رسوا گژھان، أمِس ہیٚکہِ نہٕ کانٛہہ عزت دِتھ، أمِس ہیٚکہِ نہٕ کانٛہہ وقار دِتھ، أمِس ہیٚکہِ نہٕ کانٛہہ مکرم زٲنِتھ۔ کیٛازِ رۄب چھُ کران بیان، وَمَن يُهِنِ اللَّهُ فَمَا لَهُ مِن مُكْرِمٍ۔ سورہ حج، 18ہِم آیہ مبارک۔ وَمَن يُهِنِ اللَّهُ فَمَا لَهُ مِن مُكْرِمٍ۔ ییٚمِس ذلیل کریو رۄب، أمِس چھُے نہٕ کانٛہہ عزت دِنہٕ وول یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، سانہِ نیکین مردود تہٕ مرفوض گژھنٕچ علامت چھِ، ییٚلہِ نیکی پتہٕ کرِ انسان بُرٲیی شروع۔ اور یہِ کتھ چھِ مسلم، نیکی چھِ بُرٲیِن ختم کران، نیکی چھِ بُرٲیِن مٹاوان۔ اوے فرمووُکھ، ییٚلہِ عتر آسہِ گژھان، ییٚلہِ نسیان آسہِ گژھان، پنُن پان ٲسۍزیو نیکی اندر پیش کران۔ امی نیکی سۭتۍ کرِ تُہنٛد یہِ گۄناہ، تُہنٛز یہِ بُرٲیی معاف ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ فرمووُکھ، جمعہ تا جمعہ یِم گۄناہ تہٕ خطا چھِ گژھان، جمعہ پٮ۪ٹھ جمعہس تام یِوان یِم اتھ دوران ایام، یِمن ایامن اندر یِم معصیت نافرمٲنی گژھان، ییٚلہِ بیٚیہِ جمعہ چھُ پران، بڑٕ احسن طریٖقہٕ تہٕ اصوٗلو تہٕ ضوابطو سان، یِم أمِس درمیان گۄناہ چھِ آسان، تِمن گۄناہن چھُ بنان کفارٕ۔ تِم گۄناہ چھِ معاف کران أمِس ربِ کائنات۔ اور یہِ کتھ چھِ اظہر من الشمسٕکۍ پٲٹھۍ تابناک۔ بُرٲیی چھِ نیکی کرنہٕ سۭتۍ ختم گژھان۔ أتھۍ عکسس تحت، أتھۍ ہیئتس تحت بُرٲیی کرنہٕ سۭتۍ چھِ نیک اعمال برباد گژھان۔ لفظ تھٲوزیو یاد، نیکی سۭتۍ چھِ بُرٲیی ختم گژھان اور بُرٲیی کرنہٕ سۭتۍ چھِ اعمال برباد گژھان۔ اکھ مومن گژھِ مرنہٕ کِس دمس تام روزُن نیک عمل کرنُک مطلوب۔ کوتاہ تام؟ موت یِنس تام گژھِ اعمالِ خیراتن پٮ۪ٹھ مدامت تھاوُن۔ یِہوٚے چھُ مقصود عبادت۔ اور یِہوٚے کتھ کٔر بیان رب العالمینن سورۃ الحجر 99، 98 تہٕ 99 آیتس اندر۔ رب کرن بیان، فسبح بحمد ربک وکن من الساجدین۔ پس پننِس رب سٕنٛز تعریف سان کٔرِو تسبیح بیان یا رسول اللہ صلی اللہ علیہ وسلم۔ ہر ساتہٕ پزِ رب سُنٛد شُکر انُن بجا۔ مسلمانو، اوترُک تام ٲسۍ ماہِ رمضانٕکۍ مسٲیِل، ماہِ رمضانٕکۍ چیپٹرس کران أسۍ سماعت۔ قرآنِ مجیدس اندر ییٚتٮ۪ن ربن چھِنہ یِم سٲری مسٲیِل أنۍمٕتۍ، ماہِ رمضانٕکۍ کٔرمٕتۍ بیان، ٲخرس پٮ۪ٹھ چھُ ربن کوٚرمُت بیان بیٛاکھ چیپٹر۔ ییٚلہِ یِم ایامن ہٕنٛز گِنتی پوٗرٕ گژھِ، امہِ پتہٕ کٔرِو شُکر ربِ کائنات سٕنٛدِ دربار۔ امہِ پتہٕ روٗزِو متشکر بٔنِتھ، شُکر گُزار بٔنِتھ رب سٕنٛدِ دربار۔ اور اصل مومن چھُ سُہ یُس زن ہر لمحہ شُکر گُزٲری ہٕنٛدۍ الفاظ پننہِ زیٚوِ تہٕ عملی طور ثبوت چھِ دِوان در دربارِ حضرت اللہ۔ رب تہِ چھُ کران بیان، فسبح بحمد ربک وکن من الساجدین۔ پننِس رب سٕنٛز تعریف سان کٔرِو تسبیح بیان یا رسول اللہ صلی اللہ علیہ وسلم، وکن من الساجدین۔ تسٕنٛدِس دربارس اندر روٗزِو سجدٕ تہِ کران یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ روٗزِو پننِس رب سٕنٛز تعریف سان تسبیح بیان کران، بیٚیہِ روٗزِو سجدٕ کران یا رسول اللہ صلی اللہ علیہ وسلم۔ واعبد ربک حتی یأتیک الیقین۔ بیٚیہِ روٗزِو پننِس رب سٕنٛز عبادت کران یوٚتتھ تام تۄہہِ یقینٕچ گٔڑ واتہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یقینٕچ گٔڑ نِش کیٛاہ چھُ مُراد؟ مفسرین کرام کرن بیان، یۄس زن یأتیک الیقین چھُ مُراد، اتٮ۪ن چھُ مُراد الموت، یعنی موتس سۭتۍ ملاقات کرنس تام روٗزِو تسٕنٛز عبادت کران یا رسول اللہ صلی اللہ علیہ وسلم۔ پننِس رب سُنٛد روٗزِو عبادت کرٕنۍ یوٚتتھ تام تُہۍ موتس سۭتۍ کٔرِو ملاقات۔ اعمالن ہُنٛد سلسلہٕ چھُنہٕ صرف ماہِ رمضانس تام یوت محدوٗد، بلکہِ ماہِ رمضان پتہٕ تہِ پزن أکِس انسانس اعمالِ خیر تھاوٕنۍ جاری۔ دینِ اسلام چھُ پننٮ۪ن مانن والٮ۪ن اعمالِ صالحہ کرنُک حکم کران، بُرٕ تہٕ گنٛدٕ کامیو نِش منع کران۔ اسلام چھُ مسلمانن نیکی تہٕ حسنِ اخلاقُک تلقین کران۔ رۄبن چھُ کوٚرمُت بیان قرآنِ مجیدس اندر، یِم تسٕنٛدۍ اولو العزم بندٕ چھِ۔ اولو العزم بندن نِش چھُ مراد انبیاء کرام علی نبینا علیہ الصلوۃ والسلام۔ قرآنِ مجید چھُ انبیاء تہٕ رسل علیہ الصلوۃ والسلام تہِ اعمالِ صالحہ کرنُک حکم کران، انبیاء کرامن تہِ عملِ صالحُک حکم دِوان۔ امِچ اہمیت، امِچ عظمت، امہِ کِس ضرورتس پٮ۪ٹھ ساروی کھۄتہٕ بٔڑ دلیل، یِہنٛدِ طرفہٕ تمام انسانن امہِ حکمُک تلقین کرن، نیک عملہِ ہُنٛد ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ گرٕ گٔژھِو، سورہ مومنون 51ہِم آیت پٔرۍزِ۔ رۄب کرن بیان، یا ایھا الرسل، اے پیغمبر۔ رسل مطلب جمع، رسولُنُک جمع چھُ رسل۔ اے پیغمبرو، کلوا من الطیبات، کلوا من الطیبات، کھیٚیِو سا پاکہٕ اندر۔ طیبات، پاکہٕ اندرٕ کھیٚیِو۔ واعملوا صالحا، بیٚیہِ کٔرِو نیک عمل۔ الا بما تعملون علیم۔ بہٕ چھُسو بخوٗبی چھُس زانان، یہِ کینٛہہ چھُو تُہۍ کران چھِو، یہِ چھُ بخوٗبی چھُ اَمہِ نِش واقف ذاتِ ذوالجلال حضرت اللہ۔ کھٮ۪نہٕ نِش چھُنہٕ اِنکار رۄب کران۔ تُہۍ کھیٚیِو، مگر کھیٚیِو پاکہٕ اندر، بیٚیہِ کٔرِو اعمالِ صالحہ۔ تُہۍ یہِ کینٛژھا کرتوٗت چھِو کران، اَمہِ نِش چھُ بخوٗبی واقف حضرت اللہ جل جلالہ۔ رۄبن یۄس زندگی کٔر نا عطا، اتھ زندگی سۭتۍ چھُ رۄبن موت تہِ تھوٚومُت۔ مگر یُس زن یہِ زندگی تہٕ موت، یہِ چھِ نیک اعمالن ہٕنٛدِ آزمٲیشہِ خٲطرٕ۔ اسلامٕچ تعلیٖم، موت تہٕ زندگی ہُنٛد یہِ سلسلہٕ اسی لیے آمُت قٲیِم کرنہٕ، تاکہِ آزمٲیِتھ یی وٕچھنہٕ کٔمۍ سٕنٛدۍ اعمال چھِ ساروی کھۄتہٕ بہتریٖن۔ رۄب کرن بیان۔ رب العالمین کرن بیان، الذی خلق الموت والحیاة لیبلوکم ایکم احسن عملا وہو العزیز الغفور۔ رب چھُ سُہ ییٚمۍ زن موت تہٕ حیاتٕچ تخلیٖق کٔر، تاکہِ تۄہہِ آزمایہِ تۄہہِ منٛز کُس چھُ احسن کٲم کرن وول۔ ربٕے چھُ غفور رحیم، غالب تہٕ بخشن وول۔ اعمالِ صالحہ نِش دوٗری سراپا نۄقصان تہٕ خسارٕ۔ یُس شخص عملِ صالحہ نِش دوٗری کرِ اختیار، نیک اعمالن نِش دوٗری کرِ اختیار، تٔمۍ سٕنٛدِ خٲطرٕ چھُ لازم خسران، تٔمۍ سٕنٛدِ خٲطرٕ چھُ لازم گھاٹہٕ تہٕ نۄقصان۔ نۄقصان نِش کم چھِ بچان، فٲیدٕ مند کم چھِ؟ ییٚلہِ تُہۍ گرٕ گٔژھِو، تُہۍ پٔرِو سورہ عصر۔ یہِ چھُ مختصر الفاظ، مگر معنی چھُ اتھ واریاہ وسیع۔ ییٚلہِ امہِ کِس تفسیٖرس منٛز گژھو، رۄب چھُ کران بیان، والعصر، قسم چھُم زمانُک، ان الانسان لفی خسر، بے شک انسان چھُ گھاٹس اندر، نقصانس اندر۔ مگر نۄقصان نِش کم چھِ بٔچِتھ، خسارٕ نِش کم چھِ بٔچِتھ، گھاٹہٕ نِش کم چھِ بٔچِتھ؟ الا الذین آمنوا، فتح یاب، ظرف یاب، کامیاب، کامران کُس صاحب؟ یُس ایمان وول، وعملوا الصالحات، بیٚیہِ یُس عملِ صالحہ کرن وول۔ یعنی اتنی چھُ ترُن سمجھُن، عملِ صالحہ نِش پتھ روزن وول چھُ خسارس منٛز۔ عملِ صالحہ کرن وول چھُ فٲیدٕ مند۔ رۄب دپان، کامیٲبی تہٕ کامرٲنی چھِ کٔمِس؟ گۄڈٕنیُک پیمان، گۄڈٕنیُک اصوٗل، سُہ گوٚو ایمان۔ مگر ایمانس چھُ شوٗب عملِ صالحس سۭتۍ۔ اگرے کانٛہہ شخص عملِ صالح کرن، ایمان نہٕ، أمۍ سٕنٛز عمل نہٕ قبوٗل۔ گاٹہٕ نِش بچن وول کُس؟ گۄڈٕنیُک شخص یُس ایمان وول، دوٚیِم فرمووُکھ یُس عملِ صالحہ کرن وول۔ ماہِ رمضانُک پیغام چھُ یی۔ ماہِ رمضان پتہٕ تہِ گوٚژھ انسان یِم اعمال خیر انجام دِتھ، وۄنۍ بچہِ زِ تِمو کامیو نِش، یِم کامہِ یِمن اعمالن چھِ ضایع تہٕ برباد کران۔ مسلم، کتاب البر والصلہ، باب تحریم الظلم، راوی حدیث حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚمِس تاریخن دیُتمُت لقب امیر المؤمنین فی الحدیث، ییٚمۍ سُنٛد اصل ناو عبدالرحمن بن صخر الدوسی رضی اللہ تعالیٰ عنہ، یِہوٚے کرن بیان، ان رسول اللہ صلی اللہ علیہ وسلم، اتدرون ما المفلس؟ ماہِ رمضانس اندر بزرگ ٲسِتھ، نوجوان ٲسِتھ، موج ٲسِتھ، کوٗر ٲسِتھ، ہمشیر ٲسِتھ، یِم اعمالِ خیر دِتِتھ انجام، تراویح ہٕنٛدِس صوٗرتس اندر، صدقہٕ خیرات کِس صوٗرتس اندر، قیام اللیل کِس صوٗرتس اندر، شبِ بیدٲری ہٕنٛدِس صوٗرتس اندر، افطار کہِ وقتہٕ امہِ ساتہٕ نیکی اندر، دۄہس اوسُکھ پنُن پان روزٕ دٲری اندر دِوان پیش کٔرِتھ، پنٕنۍ زٮ۪و اوسُکھ درود پرنہٕ سۭتۍ تھاوان تر، رۄب سٕنٛدۍ کلمات پرنہٕ سۭتۍ تھاوان تر، رٲژ اوسُکھ قرآن چہِ تلاوتس اندر گُزاران، فکرِ آخرتس اندر گُزاران، اعمالِ صالحات اوسُکھ دِوان انجام۔ یہِ چھِ ناممکن کتھا۔ یہِ اوس سُہ رٮ۪تھ، یتھ رٮ۪تس اندر شیطان تہِ ٲسۍ پابندِ سلاسل، چارو طرف اوس نیکی نیکی نظرِ گژھان، اور امہِ پتہٕ چھُ نیکین پٮ۪ٹھ قٲیِم روزُن چھُ اکھ عجیب تماشہٕ تہٕ اکھ عظیم دولت تہٕ اکھ عظیم نعمت۔ ماہِ رمضانس اندر نیکی ہٕنٛدۍ سٲری خیرٕکۍ باب آسان یلہٕ، مگر ماہِ رمضان پتہٕ تہِ گژھِ مومن تِمن خیرکٮ۪ن بابن کھولنہٕ خٲطرٕ کوٗشش کرُن، سۄ وراثت پننِس اتھس اندر رٹٕنۍ۔ وۄنۍ گوٚوُکھ پننِس زٔمیٖنس پھل وۄپدان، وۄنۍ گوٚوُس زٔمیٖنس سنبھالان، پنُن پھل پھوٚل ترٛووُتھ زٔمیٖنس اندر۔ وۄمید قوی چھےٚ یِہوٚے، امہِ پھل اندرٕ کرِ مےٚ، امہِ بیلہِ سۭتۍ کرِ مےٚ مزید مال عطا، مزید فصل عطا، مزید میوہ جات عطا، مزید ثمرات عطا ربِ کائنات۔ کھیت گوٚو سنبھالان، بیلۍ پھوٚل گوٚوُکھ اتھ کھیتہِ اندر تراوان، مگر اگرے کچھ تہِ تھووُ تٔتی، یُس بیلِس کھسنس چھُ رُکاوٹ بنان، اگرے سُہ تہِ تھووُ تٔتی، چٲنۍ محنت چھِ رایگان۔ پھل پھوٚل ترٛووُتھ، آب بوٚرُتھ زٔمیٖنس، وۄنۍ چھُو بیلہِ خٲطرٕ یہِ تیار۔ یہِ بیول گوٚوُکھ اتھ زٔمیٖنس ووان، مگر بیلِس کھسنس یِم چیٖز رُکاوٹ چھِ، اگرے تِم چیٖز گوٚوُکھ نہٕ امہِ کھیتہِ اندر ژٕ دوٗر کران، یہِ چھا مُمکِن چون فصل نیرِ صحیح؟ یہِ چھا مُمکِن؟ ہامہٕ کُل کوٚرُتھ نہٕ نٮ۪بر، یہِ چھا مُمکِن دان کُل روزِ صحیح سالم؟ یُس اتھ بیول چھُکھ ووان، یہِ کچھ یوٚتام نہٕ نٮ۪بر کڑکھ، اوٚتام کھسی نہٕ یہِ بیل پھوٚل، یہِ بیل پھوٚل دِیی نہٕ فٲیدٕ۔ اعمالِ صالحاتن ہُنٛد بیول گوٚوُکھ ووان، مگر اعمالِ صالحاتن یِم برباد کرن وٲلۍ اعمال چھِ وۄنۍ، اگر نہٕ تِم اعمال نِش گوٚو پنُن پان محفوٗظ تھاوان، چٲنۍ نیک عمل چھِ ضایع تہٕ برباد۔ سُہ روٗدۍ أسۍ ماہِ رمضانس اندر کران۔ اللہ تعالیٰ کٔرِن قبوٗل۔ فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، ان رسول اللہ صلی اللہ علیہ وسلم، اتدرون ما المفلس؟ تُہۍ چھِو زانان مفلس کُس؟ المفلس فینا من لا درہم لہ ولا متاع۔ مفلس حض گوٚو سُہ، ییٚمِس نِش نہٕ مال و درہم، دُنیہُک ساز و سامان۔ فقال رسول اللہ صلی اللہ علیہ وسلم، نبی رحمت فرمو صلی اللہ علیہ وسلم، المفلس من امتی یأتی یوم القیامہ بصلاۃ وصیام وزکاۃ۔ مفلس نہ گوٚو نہٕ میانیو صحابو۔ ییٚلہِ صحابہ فرمو، مفلس حض گوٚو سُہ، من لا درهم له ولا متاع، ییٚمِس نِش نہٕ مال و درہم، ییٚمِس نِش نہٕ بینک بیلنس، ییٚمِس نِش نہٕ دُنیاہَس منٛز روزنہٕ خٲطرٕ کانٛہہ جاے، دُنیہُک ساز و سامان۔ فقال رسول الله صلى الله عليه وسلم: إن المفلس من أمتي۔ مفلس چھُ میٲنِس اُمتس اندر سُہ، يأتي يوم القيامة، یُس قیامتٕکۍ دۄہ اننہٕ یی، بصلاة، نمازِ سان، أمۍ ٲس نماز تہِ پٔرمٕژ، وصيام، أمۍ ٲسِن ماہِ رمضان چہِ روزٕ تہِ تھٲومٕژ، وزكاة، أمۍ آسہِ زکوٰۃ تہِ دیُتمُت پننِس مالس، ويأتي قد شتم هذا، مگر اتھ سۭتۍ سۭتۍ آسن کٲنٛسہِ سب و وشتم کوٚرمُت، أمِس آسن بربُل ووٚنمُت، أمِس آسن لیکھ کٔرمٕژ، قد شتم هذا وأكل مال هذا، کٲنٛسہِ ہُنٛد مال آسن کوٚرمُت ہڑپ، تٲجِر ٲسِتھ حرام وتو، حرام وتو آسن کوٚرمُت مال ہڑپ، کٲنٛسہِ مُسلمان سُنٛد مال آسن کھیوٚمُت، وسفك دم هذا، کٲنٛسہِ ہُنٛد خوٗن آسن بوومُت، قتل آسن کوٚرمُت، وضرب هذا، کٲنٛسہِ آسن ہنٛگ منٛگ لویمُت، وقذف هذا، کٲنٛسہِ آسن ہنٛگ منٛگ تہمت لٲجمٕژ۔ فيؤتى هذا من حسناته وهذا من حسناته۔ أمۍ سٕنٛز سارے یِم نیکی یِن جمع کرنہٕ، یِم یِن تِمن اندر بٲگراونہٕ، یِہُنٛد أمۍ مال آسہِ کھیوٚمُت، یِمن أمۍ لیکھ آسہِ ژٲرمٕژ، یِم أمۍ قتل آسن کٔرمٕژ، یِمن أمۍ تہمت آسہِ لٲجمٕژ، یِمن أمۍ ہنٛگ منٛگ آسہِ لویمُت، سارنٕے اندر یِن أمۍ سٕنٛز یِم نیکی کرنہٕ تقسیٖم۔ فإن فنيت حسناته، پتہٕ یِم أمۍ سُنٛد نامۂ اعمال، یہِ روزِ گۄناہو سۭتۍ پوٚر، أمِس نِش آسن نہٕ وۄنۍ کِہیٖنۍ نیک عمل، مگر ہُم مظلوٗم آسن بیٚیہِ باقٕے، یِمن نہٕ پنُن حصہٕ آسہِ ووتمُت۔ اَمہِ پتہٕ یِن تِہنٛدۍ گۄناہ تُلُن أمۍ سٕنٛدِس نامۂ اعمالس اندر ترٛاوُن۔ فإن فنيت حسناته من قبل أن يقضى ما عليه أخذ من خطاياهم۔ اَمہِ پتہٕ یِن تِہنٛدۍ خطا تُلُن أمۍ سٕنٛدِس نامۂ اعمالس اندر ترٛاوُن۔ یِتھ پٲٹھۍ روزِ أمۍ سُنٛد نامۂ اعمال گۄناہو سۭتۍ پوٚر۔ یِم أمۍ نیکی آسن کرِمٕژ، تِم نیکی یِن ہُمن اندر بٲگراوُن۔ فطرحت عليه۔ طرح یطرح مطلب گوٚو پھینکنا۔ فطرحت عليه۔ اَمہِ پتہٕ یی تُلنہٕ تہٕ پھینکنہٕ یی، دوٗر یی لاینہٕ، کوکُن یی لاینہٕ، طرح في النار، جہنمس۔ نیکی کٔرِتھ نہٕ نیکین ہُنٛد فٲیدٕ کینٛہہ، نیکی کرنہٕ پتہٕ نیکین حفاظت۔ خوف گژھِ روزُن أکِس اِنسانس، رۄبا، یِم مےٚ اعمال کٔرۍ، یِم اعمال گٔژھۍ نہٕ وۄنۍ نامردوٗد سپدٕنۍ، نامقبوٗل سپدٕنۍ۔ مُسلمانو، ایمان والٮ۪ن ہٕنٛز نشاندہی تہٕ صفات کٔرۍ بیان رۄبن۔ تُہۍ وٕچھِو، تِم کۭتیاہ خۄش قسمت اصحاب چھِ، تِم کۭتیاہ خۄش قسمت اِنسان چھِ، یِہِنٛدۍ صفات کٔرۍ بیان قرآنِ مجیدس اندر رب العالمین۔ اللہ تعالیٰ کرن بیان سورہ مومنون، پٔرۍزیو گرِ، 57 پٮ۪ٹھ 61 آیہِ مبارک۔ رب کرن بیان، إن الذين هم من خشية ربهم مشفقون۔ بے شک تِم لوٗکھ یِم پننِس رۄب سٕنٛدِ خوفہٕ سۭتۍ چھِ لرزن وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم لوٗکھ یِہنٛدٮ۪ن دِلن منٛز رۄب سُنٛد خوف، اَمہِ خوف کہِ وجہ سۭتۍ چھِ تِم کانپن، لرزن، یا رسول اللہ۔ والذين هم بآيات ربهم يؤمنون۔ تِم لوٗکھ یِم پننہِ رۄب سٕنٛدٮ۪ن آیاتن پٮ۪ٹھ چھِ ایمان تھاوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ والذين هم بربهم لا يشركون۔ تِم لوٗکھ یِم نہٕ پننِس رۄبس سۭتۍ چھِ کٲنٛسہِ شریٖک بناوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ والذين يؤتون ما آتوا وقلوبهم وجلة أنهم إلى ربهم راجعون۔ یہِ کینٛژھا تِم اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِ دِوان، سُہ دِنہٕ پتہٕ، سُہ عمل کرنہٕ پتہٕ چھِ یِہِنٛدۍ دِل خٲیِف روزان۔ یقیناً اَسہِ چھُ واپس گژھُن پننِس رۄبس نِش، ذاتِ ذوالجلال حضرت اللہ۔ اکھ صفت چھُ، یِمن چھُ رۄب سُنٛد خوف دِلس اندر۔ دوٚیِم صفت، یِم چھِ رۄب سٕنٛدٮ۪ن آیتن پٮ۪ٹھ انان ایمان۔ ترٛیٚیِم صفت، یِم چھِنہٕ رۄبس سۭتۍ کٲنٛسہِ شریٖک ٹھہراوان۔ ژوٗرِم صفت، یہِ کینٛژھا یِم رۄب چھُ دِوان، تمہِ اندرٕ یہِ کینٛژھا خرچاوان۔ یہِ عمل کرنہٕ پتہٕ چھِ یِہنٛدۍ دِل روزان ڈراس اندر، یِہنٛدۍ دِل روزان خائف، یِمن چھُ یقیٖن کہِ اَسہِ چھُ واپس رۄبس نِش گژھُن۔ اَسہِ چھُ پرٛٮ۪تھ عملہِ متعلق پرٛژھ گٲر تہٕ استفسار کرِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ رۄب کرن بیان، اولئک یسارعون فی الخیرات وهم لها سابقون۔ یِمے چھِ تِم لوٗکھ یِم زن خٲرچن کامٮ۪ن منٛز چھِ جلدی کران، أکِس بیٚیِس برونٛٹھ سبقت، مسارعت تہٕ مسابقت کران۔ عمل کرنہٕ پتہٕ خوف، عملہِ اندر سبقت، عملہِ اندر مسارعت، عملہِ اندر مسابقت۔ خٲرچن کامٮ۪ن کُن مسابقت، نیک اعمالن کُن مسابقت۔ یِمے چھِ تِم لوٗکھ یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اعمال خیراتن اندر أکِس بیٚیِس برونٛٹھ پکنٕچ کوٗشش کران۔ اور یِمن آیات مبارکن اندر اللہ تعالیٰ ہن یِم صفات چھِ کٔرمٕتۍ ذکر، یِم صفات پزن تمام مومنن اختیار کرُن۔ یِمو اندر چھُ اکھ صفت یہِ، عبادت کٔرِتھ امہِ پتہٕ اللہ تعالیٰ ہس روزان کھوژان، خوف چھُکھ روزان کہِ یِم اسہِ عبادت کٔرۍ، یۄس عبادت، یِم اعمال اسہِ انجام دِتۍ، امہِ کِس خوفہٕ کِس بناہس پٮ۪ٹھ چھِ یِم دعا روزان کران کہِ یِم عملہٕ گوٚژھ پننہِ فضل و کرمہٕ سۭتۍ قبول کرُن حضرت اللہ جل جلالہ۔ اور حضرت عائشہ رضی اللہ تعالیٰ عنہا، یہِ چھِ تفسیر پرژھان اتھ آیتس متعلق شارح قرآنس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب چھُ فرماوان، والذین یؤتون ما آتوا وقلوبهم وجلة۔ یِہنٛدۍ دِل چھِ خائف روزان۔ کیٛازِ امہِ نِش چھِ حض مراد، یِہنٛدٮ۪ن دِلن منٛز چھُ خوف روزان، امہِ نِش چھِ حض تِم لوٗکھ مراد یِم شراب نوشی کرن وٲلۍ؟ تِمے چھِ شراب چٮ۪تھ رۄبس سُنٛد خوف چھُکھ روزان۔ امہِ نِش چھِ حض مراد ژوٗر کرن وٲلۍ؟ ژوٗر کرنہٕ پتہٕ چھُ تِہنٛدٮ۪ن دِلن منٛز خوف روزان۔ نبی رحمت فرمووُس، لا یا بنت صدیق، امہِ نِش چھِی نہٕ مراد، اے بنت صدیق، اے صدیق سٕنٛز بیٹی، ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز یہِ کوٗر ٲس عائشہ رضی اللہ عنہا، یہِ ٲس گرٕ واجِنۍ محمد رسول اللہ، امہات المؤمنین اندر ٲس۔ لا یا بنت صدیق، اے صدیق کی بیٹی، امہِ نِش چھِنہٕ مراد شراب چٮ۪نہٕ وٲلۍ، ژوٗر کرن وٲلۍ۔ یہِ بُرٕ عمل کرنہٕ پتہٕ چھِ تِہنٛدۍ دِل روزان خوف زدہ، بلکہ امہِ نِش چھِ مراد، ولکنهم الذین یصومون ویصلون ویتصدقون وهم یخافون اللہ الا یقبل منهم۔ اے عائشہ رضی اللہ تعالیٰ عنہا، امہِ نِش چھِنہٕ مراد شراب چٮ۪نہٕ وٲلۍ، ژوٗر کرن وٲلۍ، بلکہ امہِ نِش چھِ مراد تِم لُکھ یِم زن روزٕ چھِ تھاوان، نماز چھِ پران، صدقہٕ کران۔ نماز پرنہٕ پتہٕ، روزٕ تھاونہٕ پتہٕ، صدقہٕ کرنہٕ پتہٕ چھِ تِہنٛدٮ۪ن دِلن منٛز خوف روزان، یِم اعمالِ خیر گوٚژھ نہٕ وۄنۍ پننہِ دربارٕ اسہِ نامقبول کرُن، یِم اعمال گوٚژھ نہٕ سٲنۍ برباد کرُن رۄبِ کائنات، یہِ سٲنۍ عبادت گوٚژھ نہٕ وۄنۍ پننہِ دربارٕ رد کرُن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اعمال کرنہٕ پتہٕ مومنن ہُنٛد صفت، یِم اعمال انجام گٔے دِوان رۄب سٕنٛدِ دربار، یِم اعمال گوٚژھ وۄنۍ پننہِ دربار قبول کرُن حضرت اللہ۔ اعمال قبول کرنہٕ خٲطرٕ نمبر اکھ گژھُن اخلاص، نمبر دوٚیِم گوٚژھ آسُن طریٖقہٕ سُے، یُس طریٖقہٕ تمیُک آسہِ بوومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور عمل کرنہٕ پتہٕ گژھِ عملہِ پٮ۪ٹھ آسُن دوام تہٕ استقامت تہٕ ثابت قدمی۔ سلف گٔے کامیاب، تِمن اوس اعمالن اندر ثابت قدمی۔ سلف گٔے کامیاب، تِمن اوس ایمانس اندر توحید تہٕ عملِ صالحاتن پٮ۪ٹھ اوسُکھ استقامت۔ تِم ٲسۍ ثٲبت قدم پننٮ۪ن اعمالن پٮ۪ٹھ۔ اگرے أسۍ تہِ چھِ یژھان، اَسہِ تہِ گوٚژھ کامیٲبی تہٕ کامرٲنی سۭتۍ کرُن سرفراز ربِ کائنات، تیٚلہِ پزِ پننٮ۪ن اعمالن اندر دوام تہٕ استقامت اختیار کرٕنۍ مسلمانو۔ کیازِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی حدیث چھو ام المومنین عائشہ رضی اللہ تعالی عنہا، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احب الاعمال الی اللہ ادومها وان قل۔ تمام اعمالو منٛز اللہ تعالیٰ ہس نزدیک پسندیدہ عمل سُے عمل یتھ اندر ہمیشگی آسہِ اختیار، اگر سُہ عمل کمٕے تہِ آسہِ، قلیل ٲسِتن، مگر دوام اگرے اوسُس، یہِ عمل چھُ محبوب عمل در دربارِ حضرت اللہ۔ مسلمانو، اسلامُک خلاصہٕ تھٲیِو یاد۔ یہِ حدیث مبارک تھٲیزیو زندگی ہٕنٛدِس ٲخری مدتس تام یاد۔ حدیث مبارک چھُ مسلمس اندر 38ہِم حدیث مبارک۔ راوی حدیث چھُ سفیان بن عبداللہ الثقفی رضی اللہ تعالیٰ عنہ۔ قال، قلت يا رسول الله صلى الله عليه وسلم۔ فرمو، مےٚ کوٚر عرض اکہِ ساتہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ قل لي في الإسلام قولا لا أسأل عنه أحدا بعدك۔ سوال تھٲیزیو یاد، کیٛاہ کوٚرُن بیان رسول اکرم؟ عرض کیٛاہ گوٚو کرُن؟ یہِ چھُ اسلامُک خلاصہٕ۔ اسلام، یہِ چھُنہ اسلام۔ اسلامس چھِ پانٛژھ بُنیاد: توحید، رسالت، نماز، روزٕ، زکوٰۃ، حج۔ پانٛژھ، مگر خلاصہٕ وٕچھزیو کیٛاہ چھُ۔ فرماوان سفیان بن عبداللہ ثقفی رضی اللہ تعالی عنہ، قال، قلت يا رسول الله، قل لي في الإسلام قولا لا أسأل عنه أحدا بعدك۔ مےٚ کوٚر عرض، اے رب سٕنٛدِ رسول علیہ الصلوۃ والسلام، مےٚ ؤنِو اسلامس اندر سۄ کتھ، اسلامٕچ سۄ کتھ ؤنِہون، مےٚ گوٚژھ نہٕ تۄہہِ پتہٕ کٲنٛسہِ پیوٚن اتھ متعلق سوال کرُن یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم وٕچھِو کیٛاہ فرمووُس، خلاصہٕ وٕچھِو۔ کیٛاہ فرموو؟ اسلامس متعلق ؤنِو مےٚ سۄ کتھ، تۄہہِ پتہٕ گوٚژھ نہٕ مےٚ اتھ متعلق کٲنٛسہِ تہِ پیوٚن سوال کرُن یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو کیٛاہ فرمووُس نبی کائنات علیہ الصلوۃ والسلام۔ فرمووُس، قل آمنت بالله ثم استقم۔ قل آمنت بالله فاستقم۔ ون سا ہے سوال کرن وول، آمنت باللہ، دِ سا تیٚلہِ گوٲہی، مےٚ اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ دِ سا گوٲہی کہِ مےٚ اوٚن رۄبس پٮ۪ٹھ ایمان، فاستقم، پتہٕ أتھۍ پٮ۪ٹھ روٗزِ قٲیِم۔ ایمان، ایمانس چھا عملِ صالح ورٲے شوٗب؟ اسلامُک خلاصہٕ ایمان۔ میون رۄب چھُ اللہ، تہٕ رۄبہٕ سُنٛد حق کیٛاہ چھُ؟ سۄ چھِ عبادت۔ اور ییٚلہِ ژٕ عبادت کرکھ، اعظم عبادت چھِ التوحید۔ اور اتھ عقیدہ توحیدس پٮ۪ٹھ، عملِ صالحاتن پٮ۪ٹھ ہٲوزِ ثٲبت قدمی تہٕ استقامت۔ ییٚلہِ استقامت ژٕ ہایکھ، اسلامس یی بیٚیہِ بہار، اسلامس یی بیٚیہِ بہار۔ اور اسلامُک خلاصے چھُ یِہوٚے۔ نبی رحمتو فرموو صلی اللہ علیہ وسلم، بڑھ چڑھ کے وعظ نہٕ، گھنٹس کھنڈس نہٕ وعظ نہٕ، بلکہ وعظ ییٚلہِ پوٚرہیس، فرمووُس، ون آمنت باللہ۔ أسۍ تہِ ووٚن راتھ، سون رۄب چھُ اللہ۔ اللہ چھُ سُہ یُس قابلِ عبادت۔ عبادت شوٗبہِ تٔمِس تٔمسٕے، یتھ زن مولوی صٲبن کوٚر بیان، دوٚپُن، اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا۔ دِلہٕ منٛز چھُ اضطرابس دِلکُے قرار یی نا۔ ییٚمہِ تارٕ توٚر مُسلمان، تَمہِ تارکُے چھُ ارمان۔ اوٚنمُت چھُ مےٚ تتھ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ حالات کیٛاہ چھِ دُنیہٕچ؟ دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ اسہِ کیٛاہ تھوٚو یاد؟ بُلبُل گوٚمُت پریشان، باغس پھٕلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھِ پھیشان، کانٛہہ غم گُسار یی نا۔ پننٮ۪ن پانن کُن سنے سٲری، مگر یتھ سنُن اوس تتھ سنے نہٕ۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ بس تِمن کم۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وار یی نا۔ اسلافن ٲس ثابت قدمی، اسلافن ٲس استقامت۔ فرماوان حضرت ثوبان رضی اللہ تعالیٰ عنہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، استقیموا ولن تحصوا۔ تُہۍ کٔرِو استقامت اختیار۔ واعلموا ان خیر اعمالکم الصلاۃ۔ تُہۍ چھِو نہٕ ہرگز تہِ امیُک طاقت۔ ولا يحافظ على الوضوء الا مؤمن۔ یتھ کتھِ پٮ۪ٹھ کٔرِو یقین، تُہنٛز بہترین عمل چھِ نماز پرٕنۍ، اور اکھ حقیقی مومن چھُ ہمیشہِ وضو کِس حالتس اندرٕے روزان۔ وضو کِس حالتس اندرٕے روزان۔ اعمال کٔرۍ، اعمالن ہٕنٛز انجام دہی دِژ، مگر ثابت قدمی، ثابت قدمی۔ اعمال ٲسۍ تن لۄکٕٹۍ۔ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، میانہِ ماجہِ تھاین یاد، یِہوٚے ٲس تھکان گرِ کٲم کران کران، تھکان ٲس، تھکاوٹ ٲس گژھان محسوٗس۔ دۄہ بنیو، کینٛہہ غلام وٲتۍ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یم فاطمہ رضی اللہ تعالیٰ عنہس لٔج پتہ، أمۍ کوٚر پننہِ جایہِ یِہوٚے ارادٕ، بہٕ تہِ منٛگہٕ اکھ غلام پننِس ابا جانس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اور چھُ واتان، اتہِ چھُنہٕ آسان موجود پننِس گرس منٛز نبی کائنات علیہ الصلوۃ والسلام۔ مالٮ۪ن پزِ تھاوُن یاد، ییٚلہِ کوٗر آسہِ کانٛہہ تقاضہٕ ہٮ۪تھ یِوان، سُہ تقاضہٕ گژھِ پوٗرٕ کرُن۔ أسۍ چھِ دِوان بچی، ییٚتہِ بنیو مسلہٕ بدل۔ یہِ چھِ سارنٕے پتہ ہے جہیز دیُن چھُ حرام، مگر سٲری اتھ منٛز مُلوث۔ سُہ اہل حدیث چھا، سُہ کتھ تہِ مکتبہ فکرس سۭتۍ چھا۔ یہِ گوٚو نوٚوُے تماشا پٲدٕ۔ دوٚیِم چیٖز گوٚو، کوٗر کرِ کُنہِ ساتہٕ کُنہِ چیٖزُک تقاضہٕ، أمِس باسہِ پننہِ مالِنِس منٛز کُنہِ چیٖزٕچ کٔمی، اَمیُک ہُنٛد حق چھُ أمۍ سٕنٛدِس خاندارس۔ وۄنۍ باسے أمِس کٔمی، خاندارس منٛز باسے غُربت، بس یہِ چھُ گژھان یِم چیٖز۔ پتہٕ کرِ کوٗر مٲلِس تقاضہٕ۔ اگرے مٲلِس سُہ تقاضہٕ پوٗرٕ کرنٕچ قوت سکت چھِ، ژٕ تھاو پننہِ کورِ ہٕنٛدٮ۪ن ضروٗریاتن ہُنٛد تہِ خیال۔ ژٕ مہ ترٛاوُن کوٗر پنُن الف تہٕ مگر انصاف۔ بچن اندر ہٲوزِ انصاف۔ بچن اندر ہٲوزِ انصاف۔ جایداد ییٚمہِ ساتہٕ ژٕ تقسیٖم کرکھ، انصاف ہٲوزِ۔ جایداد چھِ ونان، ییٚلہِ ژٕ پننہِ زندگی اندر پنُن مول پننٮ۪ن بچن چھُ دِوان۔ اگر ژٕ أکِس دِکھ 100 رۄپیہِ، سارنٕے دِزِ۔ یہِ چھُ عیٖدیانس منٛز تہِ گژھان گٹالہٕ۔ کۭژاہ کرایسس چھِ وۄتھان۔ عیٖدیان دیُن اوس جٲیز۔ عیٖدیانس پزِ وٕگرٲے کرٕنۍ۔ تتھ چھُنہٕ کانٛہہ حرج۔ نیٚچُو مٔنٛگِن مٲلِس عیٖدیان، مول مٔنٛگِن نیٚچوِس عیٖدیان، خاندارِنۍ مٔنٛگِن خاندارس عیٖدیان۔ اگرے کٲنٛسہِ خانٛدر کنجوٗس چھُ، راتھ کیُتھُے فرض بوٚٹوَس، کانٛہہ پرواے نہٕ۔ أسۍ چھِ ماجہِ کورِ تھاوان یاد، اگر نہٕ خانٛدر چٲنۍ ضروٗرت چھِ پوٗرٕ کران پونٛسہٕ ذٔریعہٕ، تہِ کر ژوٗر، یہِ چھے نہٕ ژوٗر۔ خانٛدر گژھِ نہٕ بے غٲرت آسُن کینٛہہ۔ بہتریٖن گرٕ وول فرموو سُہ یُس پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ رُت۔ بہتریٖن صدقہٕ یُس زن چھُ، یۄس رۄپے پننِس عیالس پٮ۪ٹھ، پانس پٮ۪ٹھ، گرٕ واجنہِ پٮ۪ٹھ، کورِ پٮ۪ٹھ، نیٚچوِس پٮ۪ٹھ گژھِ نہٕ خرٕچ۔ یہِ چھُ المیہ۔ اگر گرس منٛز چھِ پانٛژھ بچہِ، 100 رۄپیہِ دِکھ مالیا کورِ نیٚچوِس اور سارنٕے بچن دِزِ یِہے 100 100 رۄپیہِ۔ انصاف تھٲیزِ، یہِ نہٕ أکِس 100، بیٚیِس 50، یہِ ژٕ ہا چھُکھ لۄکُٹ ترٛہنٕے، ژٕ ہا چھُکھ لۄکُٹ۔ ہتہٕ یِم چھِنہ باسنٕے حظ گۄناہ، یِم چھِنہ گۄناہ باسنٕے۔ لۄکٹِس دِوان لۄکُٹ تان، بٔڑِس دِوان بوٚڑ تان، انصاف چھا؟ یہِ چھُ گرن منٛز گۄڈٕ انصاف ختم۔ ژٕ کتھ چھُکھ ایوانس منٛز انصاف کرنہٕ خٲطرٕ درٛامُت؟ ژٕ کتھ چھُکھ پبلکس اندر انصاف کرنہٕ درٛامُت؟ یِمن چیٖزن چھِ أسۍ سنان۔ فرموو، بہتریٖن عمل چھُ سُہ، بہتریٖن صدقہٕ چھُ سُہ، یُس صدقہٕ پننٮ۪ن گرٕ بٲژن پٮ۪ٹھ یی خرچاونہٕ۔ آو شخصا، مےٚ حظ 1 دیٖنار، فرمٲیِس پانس پٮ۪ٹھ کر خرٕچ۔ بیٛاکھ دیٖنار چھُم پننِس عیالس پٮ۪ٹھ کر خرٕچ۔ بیٛاکھ دیٖنار چھُم والدینن پٮ۪ٹھ کر خرٕچ۔ انصاف کٔرزِ بچن اندر۔ اگر ژٕ وُنہِ چھُے کٲنٛسہِ زٔمیٖنس زٕ زٕ مرلہٕ دِنۍ، سارنٕے شُرٮ۪ن دِ زٕ زٕ مرلہٕ۔ وراثت چھِ کر، ییٚلہِ مول موج دُنیا منٛز نیرِ، یُس سُہ پتھ کُن ترکہٕ چھُ، تتھ چھِ حصہٕ، وراثت چھِ ونان تٔتھۍ۔ زندگی اندر یہِ دِکھ، انصاف کٔرزِ۔ ہیوٗے دِزِ۔ اگر ژٕ أکِس شُرِکھ انٮ۪س گفٹ، بیٚیِس تہِ أنزِ، بیٚیِس تہِ أنزِ، بیٚیِس تہِ أنزِ۔ یہِ نہٕ اتہِ کورِ کرٮ۪کھ اکھ نظر تہٕ نیٚچوِس اکھ نظر۔ ہاں، وراثتس اندر چھُ دۄن کورٮ۪ن ہُنٛد حصہٕ تران أکِس بٲیِس۔ بٲیِس چھُ دوٚیِم زٕ حصہٕ اور ترٛیٚیِم حصہٕ چھُ بیٚنہِ۔ اتھ منٛز تہِ کٔرزِ نہٕ گوٹالا۔ دوٚیِم چیٖز گوٚو وصیت کرکھ، سُہ چھُ بعد دیٖگر، مگر ون تھٲرڈ۔ ژےٚ چھِ 100 رۄپیہِ، ژٕ کرتھ وصیت، 30 رۄپیہِ دیٖزیو کٲنٛسہِ، مگر 70 رۄپین چھِ چٲنۍ شُرۍ شریٖک۔ پنُن عیال ترٛاوِ مرنہٕ پتہٕ غُربت۔ تیٚلہِ آیو صحابی اکھ، بہٕ حظ چھُس سورُے مال کران خرٕچ رۄب سٕنٛدِ وتہِ۔ فرمووُکھ، عیال مہٕ ترٛاوُکھ بے سہارٕ۔ کٕنان کٕنان چھُ۔ کوٗر آیہِ تقاضہٕ کرنہِ، کوٗر چھِ خاتوٗنِ جنت فاطمۃ الزہرا رضی اللہ عنہا۔ اتہِ چھُے نہٕ موجوٗد محمد رسول اللہ۔ ہنا آیہِ حیا، کیٛاہ ونان عائشہ رضی اللہ عنہا۔ واپس گٔے فاطمہ رضی اللہ عنہا۔ تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا چھِ عرض کران، یورٕ حظ آیہِ کوٗر فاطمہ رضی اللہ عنہا۔ کینٛہہ تام کٲم ٲس، پانے چھُ نِوان پننہِ کورِ ہُنٛد مالیُن تشریف محمد رسول اللہ۔ سۄ کوٗر تہِ کۭژ عظیٖم، ییٚمِس کورِ پنُن مول اوس یِوان کائناتُک عظیٖم پیغمبر محمد رسول اللہ۔ مگر سُہ وٲرِو تہِ کوٗتاہ رُت اوس، ییٚمہِ وٲرِوُک دروازٕ یَلہٕ اوس نۄشہِ ہٕنٛدِس مٲلۍ سٕنٛدِ خٲطرٕ۔ اما از کۭتٮ۪ن کورٮ۪ن ہٕنٛدٮ۪ن مالٮ۪ن ہُنٛد دروازٕ چھُ اہل حدیث ٲسِتھ، حنفی ٲسِتھ، اسلامُک دعویدار تہٕ متقی ٲسِتھ بنٛد تھٲوِتھ۔ انا للہ و انا الیہ۔ از کورِ کۭژ تقاضہٕ کران، مولوی صٲب، 3 ؤری گٔے مالیُن گژھنسٕے، خاندار سُنٛد دباو چھُ۔ اے خاندارا، چانہِ خاندارنہِ چھُ آمُت وننہٕ خاندار سُنٛد مٔنٛزِم، مگر یوٗت ظٲلِم تہِ مہ بن، یہِ نہٕ یہِ کوٗر پنٕنۍ گرٕ واجِنۍ مٲلۍ سٕنٛز شفقت نِش تھاوِہن دوٗر۔ زانٛہہ کٲلۍ ٲسۍ ونان، ول تِمن نسبتِ والدینن تہِ ہمو خبر۔ اہن حظ، ییٚمہِ ساتہٕ نہٕ خاندار پننِس خاندارنہِ ہٕنٛدٮ۪ن والدینن کرِ ریسپیکٹ، خاندارِنۍ کتہِ کرِ خاندار سٕنٛدٮ۪ن والدینن ریسپیکٹ؟ یہِ چھا مُمکِن؟ یہِ چھُنہٕ مُمکِن۔ یہِ چھُنہٕ مُمکِن۔ مےٚ چھِ پننِس والد صٲبٕنۍ نصیحت۔ دَپان، یِتھ پٲٹھۍ مےٚ چھُ کران احترام، ماجہِ چھُ کران احترام، پننہِ نسبتِ والدینن تہِ کٔرۍزِ احترام۔ یِتھ پٲٹھۍ پننٮ۪ن بیٚنٮ۪ن چھُ کران احترام، پننہِ نسبتی بیٚنٮ۪ن تہِ کٔرۍزِ احترام۔ کٔژ گٔے سۄ انسٲنیت؟ مالٮ۪ن چھُ نِوان تشریف علی رضی اللہ تعالیٰ عنہ سُنٛد گرٕ۔ یہِ چھُ آسان وٲرِو فاطمہ رضی اللہ عنہا۔ مالٮ۪ن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھُ واتان چھُ پننہِ کورِ ہُنٛد گرٕ، بیہوان یہِ چھُ کملہِ تل چھُ بیہوان، امہِ سۭتۍ چھِ فاطمہ تہِ آسان کملہِ تل۔ علی رضی اللہ تعالیٰ عنہ أتھۍ کملہِ تل چھُ تھاوان تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، ژٕ ٲسٕکھ آمٕژ میون گرٕ، کیٛاہ دٔلیٖل؟ دوٚپُن، تھکاوٹ چھِم گژھان، کٲم کران کران کمزوری چھِم یِوان۔ غلام چھِ وٲتمٕتۍ۔ اَمہِ غلامُک تقاضا آیے کرنہِ فاطمہ رضی اللہ تعالیٰ عنہا۔ خادمو سُنٛد سوال کوٚر فاطمہ رضی اللہ تعالیٰ عنہن۔ یورٕ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ بہٕ وَنہٕ یا ژےٚ سُہ چیٖز یُس أمِس غلام سٕنٛدِ خٲطرٕ تہِ بہتر چھُے؟ فاطمہ رضی اللہ تعالیٰ عنہا چھِ عرض کران، کیٛازِ نہٕ زِ ابا جان، اے میانہِ ابا جان، عالمہٕ کِس سرتاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ غلام سٕنٛدِ خٲطرٕ بہتر۔ تھکاوٹ گژھِ نہٕ جسمس اندر محسوٗس۔ شۄنٛگنہٕ کہِ وقتہٕ ٲسۍ پران 33 لٹہِ سبحان اللہ، 33 لٹہِ ٲسۍ پران الحمدللہ، 34 لٹہِ ٲسۍ پران اللہ اکبر۔ عمل حض قلیل، الفاظ حض قلیل، عمل حض کمٕے۔ ییٚلہِ ژٕ یِم ادا کرکھ، کٲم کران کران چٲنِس جسمس اندر گژھِ نہٕ تھکاوٹ محسوٗس۔ میانہِ ماجہِ کورِ بیٚنہِ تھاین یاد، رنان چھُو کلمات روٗدِو پران۔ فرماوان علی رضی اللہ تعالیٰ عنہ، یِم کلمات بوٗزۍ نا علی رضی اللہ عنہ، علی رضی اللہ تعالیٰ عنہ تہِ چھُ پران۔ دپان، مےٚ ترٛٲے نہٕ یِم زٕہٕے تہِ کلمات، بلکہِ روٗزُس کنٹِنیو کلمات پران۔ سوال کرن وول چھُ سوال کران، ییٚمہِ ساتن جنگِ صفین چھِ رٲژ آس، کیٛاہ یِمن رٲژن اندر تہِ ترٛٲیِو نہ یِم کلمات؟ فرمو، صفین چٮ۪ن رٲژن اندر تہِ ترٛٲے نہٕ یِم کلمات پرٕنۍ حضرت علی رضی اللہ تعالیٰ عنہ۔ عمل اگرے قلیلٕے آسہِ، مگر دوام، ہمیشگی حض۔ فرماوان سیدنا سعید بن مسیب رحمت اللہ علیہ، مشہور تابعی امام سعید بن مسیب رحمت اللہ علیہ، ما أذن المؤذن منذ 30 سنة إلا وأنا في المسجد۔ مسلسل 3 ؤرین ییٚلہِ تہِ مؤذن اوس نا آذان دِوان، بہٕ اوسُس مسجدِ اندرٕے موجود آسان۔ مےٚ چھِنہٕ گٔمٕژ 3 ؤرین زانٛہہ مِس۔ مؤذن ییٚلہِ آذان اوس دِوان، بہٕ کتہِ اوسُس آسان موجود؟ مسجدِ اندرٕے۔ راتُک تام ٲسۍ مسجدِ اندرٕے آذان وِزِ موجود، آز چھُنہٕ حی الفلاح بوٗزِتھ تہِ مسجد کُن یِوان۔ مسلمانو، عمل، ماہِ رمضان پتہٕ یِم اعمال ماہِ رمضانس اندر دِنۍ انجام، ماہِ رمضان پتہٕ مہ مٔشرٲیِو۔ اگر أسۍ عزت وٲلۍ چھِ یژھان بنٕنۍ رۄب سٕنٛدِ دربار، تیٚلہِ پزِ فرمان بردٲری کرٕنۍ۔ کیازِ نیک اعمالو سۭتۍ چھِ بُرٲیی مِٹان، مگر بُرٲیی کرنہٕ سۭتۍ چھُ نیک اعمال برباد گژھان۔ یِمن اعمالن کرو حفاظت تہٕ ثٲبت قدمی کرو اختیار۔ ایمان تہٕ اسلامٕچ مسیج تہٕ خلاصہٕ چھُ، قل آمنت باللہ ثم استقم، وآخر دعوانا الحمد للہ۔